اسلام علیکُم گایز، تہٕ آز گژھو أسۍ میٖر کرٛاپَر سٹورَس پٮ۪ٹھ یُس کرٛالہٕ پور چھِ، تہٕ اَتہِ چھِ ہر اَکھ آیٹَم مِلان، کاپرُک ہر اَکھ آیٹَم چھِ مِلان تۄہہِ، پَلیٹ آسنو نِنۍ، تاش نٔر آسنو نِنۍ، ٹوٗر آسنو نِنۍ، یا کانٛہہ تہِ آیٹَم اگر تۄہہِ کاپرُک آسیو نیُن تۄہہِ مِلیو اَتہِ، بیٚیہِ مِلہِ بِلکُل سَستہٕ دامَس منٛز. تُہۍ اگر چَک کٔرِو کرٛالہٕ پورِ یا کۄپوٲرِس منٛز، یِژھ ریٹ مِلیو نہٕ تۄہہِ کُنہِ تہِ جایہِ. تُہۍ گٔژھِو میٖر کرٛاپَر سٹورَس پٮ۪ٹھ تہٕ تَتہِ مِلیو تۄہہِ ہر اَکھ آیٹَم بِلکُل سَستہٕ دامَس منٛز، تہٕ کٔرِو وِزِٹ تور، تَمہِ پَتہٕ کٔرۍزیو مےٚ کوٚمِٹ. تُہۍ گٔژھِو تور، تۄہہِ مِلیو سَستہٕ دامَس منٛز، بِلکُل سَستہٕ دامَس منٛز، تَمہِ پَتہٕ کٔرۍزیو مےٚ کوٚمِٹ، ؤنۍزیو مےٚ ہاں سَستہٕ دامَس منٛز چھا مِلان کِنہٕ نہ. بیٚیہِ اگر تُہۍ عاقِب صدیٖقُن ناو ہیٚیِو، تۄہہِ مِلیو ڈِسکاوُنٛٹ. شُکریہ، بیٚیہِ کٔرِو یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شِیَر.